او بھائی، یہِ چھِ کنفٲرٕم سٕہہ۔ او، یہِ چھِ سٕہہ، آ، تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ چھِ مےٚ مٲم، أمۍ چھِنہٕ مےٚ زٕہٕنۍ دِژمٕژ عیٖدیان وٕنِچ تام۔ اَپوز مےٚ دِوان، تِمن دۄہن اوس مےٚ دَرٕے یِوان۔ صحیح، مالک یوم الدین۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ میرے سبھی یار دوست ٹھیک ہوں گے۔ سارویو برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ ایڈوانس عید مبارک۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ اَسہِ آو وٕنکیٚس مام۔ ماما، ژٕ کیٛازِ چھُکھ اَپسیٹ؟ بہٕ آسہٕ نہٕ اَپسیٹ وۄنۍ۔ ژٕ کیٛازِ نہٕ مانان آز ولاگَس اندر یُن؟ عیٖد روٗزۍ زٕ دۄہ، روٗزۍ نا؟ ژٕ کوٗتاہ دِکھ مےٚ عیٖدیان؟ تِمے 10-20 رۄپیہِ، بیٚیہِ۔ ژےٚ چھے مےٚ زانٛہہ عیٖدیان دِژمٕژ، پوٚز ؤنۍ زِ؟ یہِ چھِ مےٚ مٲم، أمۍ چھِنہٕ مےٚ زٕہٕنۍ دِژمٕژ عیٖدیان وٕنِچ تام۔ لۄکٹہِ اوس دِوان 10 رۄپیہِ، منٛزَے 5 رۄپیہِ۔ چون اَپوز مےٚ دِوان، تِمن دۄہن اوس مےٚ دَرٕے یِوان۔ سُہ اوس ژےٚ دِوان عیٖدیان؟ ییٚلہِ ژٕ لۄکُٹ اوسُکھ، ہا؟ آ۔ 10 رۄپیہِ اوس مےٚ۔ میون مول چھُ اوسمُت أمِس دِوان 10 رۄپیہِ عیٖدیان، مگر یہِ چھُنہٕ مےٚ تَمہِ دۄہ تہِ دِوان آز واپس کینٛہہ۔ ماما، یہِ وَن ژٕ مےٚ، ژٕ ما چھُکھ مےٚ آمُت پرٛژھنہِ عیٖذ دۄہ ییٖزِ توٗرۍ؟ آ۔ وٕنکیٚنَس آو مےٚ خیال، مام آو تَوَے۔ بہٕ آوُس تَوَے تہٕ نہ کِنہٕ چکر کرنہِ اوسُکھ کیٛاہ تام بٔڑی آمُت؟ نہ۔ مامَس چھِ زبردست کٲف، کیٛازِکہِ أمۍ چھِ أنۍمٕژ ایٚوینجَر، تُہۍ ہیٚکِو وٕچھِتھ۔ ژےٚ ما تَوَے کٲف؟ أمۍ أنۍ تَوَے یہِ نوٚو، کیٛازِکہِ یہِ چھُ وَنان پرٛٲنۍ بایِک ٲس یِوان ویٖڈیوَس منٛز، لُکھ ٲسۍ کران بیڈ کومٮ۪نٛٹ، یہِ چھِ کھٹار وغیرہ۔ مامُن وَنُن چھُ پَتہٕ أنۍ مےٚ یہِ نوٚو۔ عیٖد چھِ وٕنہِ زٕ دۄہ، گَرِکۍ ٲسۍ وَنان، "راسِک، ژٕ گژھ پۄپھِ ہِنٛدٮ۪ن پرٛژھنہِ، تِمَن وَن عیٖذ دۄہ ییٖزِ یوٗرۍ۔" تو مام اوس وَنان، "بہٕ کَرَتھ ژٕ ڈرٛاپ اَپٲرۍ، یہِ ڈرٛاپ کَرکھا مےٚ؟" یہِ لوٚگ یہِ چھُنہٕ مانٕنۍ۔ مےٚ نہ چھُنہٕ تور یُن، ہے ڈرٛاپ۔ نہ، ژٕ کَرَکھ مےٚ ڈرٛاپ۔ یہِ چھُ وَنان، "ژٕ گژھ کُنُے زوٚنُے۔ ژٕ گژھ کُنُے زوٚنُے، ژٕ ترٛاو مےٚ نیتھ گیٹَس نِش، بَس پَتہٕ یوٚت ژےٚ ٲسی گژھُن، ژٕ گژھ تور۔" مےٚ چھُنہ اوٗرۍ گژھُن، بہٕ کَتہِ یِمہٕ؟ ژٕ یوٚت ٲسی، مےٚ چھِ پَے ژےٚ کوٚت ٲسی گژھُن۔ آ، مےٚ چھُ اوٗرۍ گژھُن۔ مام چھُ تھوڑا لوٚگمُت خراب گژھنہِ۔ کوٚت چھُے گژھُن؟ بہٕ چھُس پرٛاران صرف أکِس وِلاگَس، یُس مےٚ بَناوُن چھُ۔ ژےٚ چھیا پَے ماما کُس وِلاگ؟ ژےٚ چھیا پَے کُس وِلاگ؟ چانہِ خانٛدرُک۔ خانٛدرُک، ہا؟ خانٛدر کر چھُے ژےٚ کَرُن؟ خانٛدرا کَرو نہٕ وۄنۍ کِہیٖنۍ، وۄنۍ آسہِ خانٛدرَس ٹایم۔ نہ، بہٕ چھُس پرٛاران مامہٕ سٕنٛدِس خانٛدرَس، مامَس آسہِ اِنشاءاللہ جلدی خانٛدر۔ یہ پرانے زمانے کے پیسے ہے، پرانے زمانے میں ان پیسوں کا بہت ویلیو تھا۔ فی الحال درٛاوُس بہٕ رِلیٹِوَن ہُنٛد، پَکان چھُس بہٕ تُکنُے، مام ہیوٚک نہٕ مےٚ سۭتۍ یِتھ کینٛہہ، کیٛازِکہِ تٔمِس پیٚیہِ کینٛہہ کٲم، تو تٔمۍ ووٚن، "ژٕ نیر اکیلا۔" ییٚتہِ چھِ مُجہِ تَرُن کۄلہِ۔ کینٛہہ دۄہ برونٛہہ اوس یَتھ واریاہ آب، آز چھُ یَتھ توتہِ آب گوٚمُت واریاہ کَم۔ دۄہ کھۄتہٕ دۄہ چھُ یَتھ واریاہ آب گژھان کَم۔ الگٕے سکوٗن چھُ میلان، یُتھُے آبَس منٛز چھِ کھۄر ترٛاوان۔ ماشاء اللہ، نیچر چھُ یپٲرۍ زبردست، یعنی واریاہ بیوٹیفل۔ پۄپھِ ہُنٛد ووتُس بہٕ، چاے تہِ مۄکلو مےٚ چٮ۪تھ۔ یہِ چھُ مےٚ سۭتۍ تیموٗر بھاے۔ تیموٗر بھاے، ہاے کر۔ ہاے کر یِتھ پٲٹھۍ۔ یِژ پھِرِ بہٕ یور یِمہٕ نا، یا تیموٗر صٲب یی سون، یہِ چھُ وَنان مےٚ سۭتۍ بَناو ویٖڈیو، چھُکھ نا وَنان؟ آ۔ کینٛہہ چھُیا ژےٚ یاد؟ نہ، نہ، نہ۔ آ، مےٚ چھُ 1 2۔ 1 2، بوزناو 1 2۔ نہ، مےٚ چھُ AB۔ نہ، رایِم چھُیا یاد کانٛہہ؟ آ۔ بوزناو۔ Johnny, Johnny. Johnny, Johnny, yes, Papa, it's me, Papa, I'm the wrong time. یا سوٗر چھُیا کانٛہہ یاد؟ الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين، آمين. صبر، صبر۔ یہِ ہاے کل، ہاے کل، ہاے کل، ہاے کل، ہاے کل۔ ژٕ کیٛازِ ودان؟ تو بھائی لوگ، تھوڑا گوٚو لیٹ، آپ دیکھ سکتے ہو، یعنی شامُک ٹایم چھُ۔ تیمور صٲبا، بہٕ نیرا وۄنۍ؟ آ۔ نہ۔ بہٕ نیرٕ گرٕ وۄنۍ۔ کۭتِس ٹایمَس چھُ بیٚہُن مےٚ؟ کۭتِس؟ 3 دۄہَن۔ 3 دۄہَن ہا؟ آ۔ نہ، ژٕ کَتہِ دِکھ بیٚہنہٕ مےٚ ییٚتہِ 3 دۄہَن؟ اے، بیٚہہ، بیٚہہ، بیٚہہ۔ کِنہٕ بہٕ بیٚہمہٕ ییٚتی، بہٕ آسہٕ نہٕ وۄنۍ گرٕ گژھان کینٛہہ، بہٕ آسہٕ ییٚتی بیٚہوان۔ بیٚہہ۔ پَزی ہا؟ اَکھ دۄہ بیٚہہ۔ اَکھ دۄہ نہ، بہٕ بیٚہمہٕ ییٚتی وۄنۍ۔ یَپٲری آسہٕ بہٕ سکوٗل تہِ گژھان، ییٚتی آسہٕ بہٕ بیٚہوان، کھٮ۪وان وٮ۪وان، شۄنٛگان تہِ یَتھٕے کَمرَس منٛز۔ فی الحال درٛاوُس بہٕ گرٕ کُن، یعنی پۄپھِ ہِنٛدۍ درٛاوُس بہٕ۔ وٕنکیٚنَس آو ٹایم 8:30، اَنہِ گوٚٹ چھِ، تُہۍ ہیٚکِو وٕچھِتھ۔ تو وٕنکیٚنَس ترٛوو مےٚ لایٹ، لایٹہِ تَل چھُس بہٕ ویٖڈیو بَناوان۔ لیٹ گوٚو واریاہ، کیٛازِکہِ شُرۍ ٲسۍ نہٕ دِوان تَتہِ نیرنہٕ کینٛہہ، تِم ٲسۍ وَنان، "ژٕ بیٚہہ آز راتَس۔" پَتہٕ کوٚر مےٚ تِمَن کینٛہہ ژھَل۔ تو گرٕ کُن درٛاوُس بہٕ۔ اَنہِ گوٚٹ چھُ واریاہ۔ او بھائی، یَپٲرۍ چھِ زیادٕ پھیران سٕہہ، یَپٲرۍ چھِ تھوڑا گنیر۔ تو وۄنۍ گژھِ نہٕ سٕہہ پیوٚن بٕتھِ۔ باقی آزُک ولاگ کرو ییٚتی اینڈ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ آزُک ولاگ پسنٛد آمُت۔ تو بیٚیہِ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ ایڈوانس عید مبارک۔ مےٚ چھِ اُمید، تۄہہِ آسنو میٲنۍ ویٖڈیو پسنٛد یِوان۔ اگر تۄہہِ آزُک ولاگ پسنٛد آو، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت۔ اللہ حافظ۔